مالک ملک لا شریک لہ وحدہ لا الہ الا اللہ الحمد للہ سے الحمد للہ کہ تو میرے محمد کا خدا ہے السلام علیکم خوش آمدید چھو تۄہہِ سارنٕے اَتھ چَنلہِ منٛز یَتھ زَن ناو چھِ کے ٹی وِلاگٕس أزیُک یہِ ویٖڈیو کٲنٛسہِ پَسنٛد یی یا نہ یی مےٚ چھُنہٕ تَتھ سۭتۍ کِہیٖنۍ کٲنٛسہِ سَبسکرٛایب آسیو کَرُن کٔرۍزیو آسیو نہٕ کَرُن بہٕ وَنو نہٕ آز کِہیٖنۍ نہ چھِ مےٚ لایِک ضوٚرَتھ اگر تُہۍ لایِک کٔرِو ٹھیٖک کٔرِو نہٕ تہٕ کِہیٖنۍ بہٕ وَنہٕ اَکھ کَتھ کہِ آز چھِ سٲری یوٗٹیوٗب وٕچھان بہٕ تہِ چھُس وٕچھان بہٕ وَنہٕ نہٕ بہٕ چھُس نہٕ وٕچھان کینٛہہ مگر آز وٕچھ مےٚ ویٖڈیو اَکھ یُس کہِ پَنُن کٔشیٖرِ ہُنٛد اَسہِ ریپَر چھُ بابر مُدثر شاید چھُس یی ناو مےٚ وٕچھ أمۍ سُنٛد اَکھ ویٖڈیو اَکھ یہِ چھُ نیٚبرِم یوٗنیورسٹی منٛز بہٕ چھُس أمِس أپیٖل کَران کہِ اگر ژٕ کُنہِ تہِ جایہِ رِکاڈ گٮ۪ونہِ چھُ گژھان گژھ مےٚ چھُنہٕ تَتھ سۭتۍ کِہیٖنۍ مگر نیٚبرِمو یِم رِکاڈ یَتھ منٛز لیٚکھِتھ چھُ مُسلمٲنی ہُنٛد یا یَتھ منٛز کٔلمہٕ چھُ یا یَتھ منٛز کانٛہہ قۄرانٕے آیت چھِ یا کانٛہہ تہِ چیٖز اِسلامَس مُتعلِق سُہ ما سٹیجَس پٮ۪ٹھ گٮ۪وان اَسہِ کیٛاہ چھُ ییٚتہِ گوٚمُت أسۍ بوزو نا کانٛہہ أمۍ ہَسا کوٚر أسۍ وَنان ییٚتہِ زَنانہٕ ماجہِ بیٚنہِ ہے مےٚ کوٚر بِسمہِ اللہ سۭتۍ سٹاٹ یہِ چھُ واریاہ اَصٕل نَفر تھوڑا ہیٚیِو ذہنَس کٲم رِکاڈ چھِ گٮ۪وٕنۍ بِسمہِ اللہ سۭتۍ کَرو أسۍ یہِ سٹاٹ الحمدُاللہ سۭتۍ کَرو أسۍ یہِ سٹاٹ یا آیت پَرو أسۍ اَمہِ برونٛٹھ یہِ چھُ واریاہ زیادٕ غلط آز باسیٚو مےٚ اَمہِ ویٖڈیو سۭتۍ مطلب پَنُن وۄپَر ٲسۍ کَران بہٕ اوسُس دَپان اِنسان ہیٚکہِ نہٕ کینٛہہ کٔرِتھ مگر پَنُن کٲشُر بوے ییٚلہِ یِم قٕصہٕ لاگان أسۍ لاگو تَتھ پٮ۪ٹھ چھِ باقٕے لُکھ اللہ ہُہ چھُ رِکاڈ اَتھ چھِ گٮ۪وان یِتھ کٔنۍ کیٛاہ وَنہٕ بہٕ اَتھ گژھِ گۄڈٕ ٲس چھٔلِتھ آسُن اِنسان بَنو اَسہِ میوٗزِکَس منٛز یہِ اللہُ اللہُ لوگ اَسہِ کَرُن اَمہِ پَتہٕ چھُنہٕ کِہیٖنۍ اَمہِ پَتہٕ چھُ أسۍ سیوٚد گژھان گُمرٲہی کُن بہٕ وَنہٕ بہٕ تہِ چھُس روسٹ کَران مگر خۄداے سُنٛد ناو مانہٕ بہٕ اَتھ چیٖزَس منٛز اگر نہٕ أسۍ پوٗرٕ مُسلمان ہٮ۪کو بٔنِتھ کینٛہہ مگر کَم سے کَم أسۍ ما کَرو مُسلمٲنی ما کَرو أسۍ خراب اِسلام ما ہاوو أسۍ لُکَن غلط ییٚتہِ چھِ اَکٕے کَتھ کٔشیٖرِ ہِنٛدۍ ہے مےٚ کوٚر بِسمہِ اللہ سۭتۍ سٹاٹ کیٛاہ کوٚرُن پرٛاہ کوٚرُن پانَس میٛانہِ حِساب چھُنہٕ یہِ ٹھیٖک کینٛہہ باقٕے کیٛاہ ٲسۍ لُکَن وَنان أڑۍ دِن مےٚ ہیٹ تہِ دِیِن مگر آز گوٚو مےٚ واریاہ زیادٕ اوسُس بہٕ اوترٕ پٮ۪ٹھ یِم ویٖڈیو وٕچھان پنٛنی کٲشِر بٲے چھِ أسۍ اِسلامَس کَران یِم چیٖز یہِ چَلیو نہٕ کینٛہہ غلط چھُ مہ کٔرِو تۄہہِ رِکاڈ چھُ گٮ۪وٕنۍ تۄہہِ نیٚبرِم یوٗنیورسٹی منٛز کینٛہہ تہِ چھُو کَرُن ناچ گان چھُو کَرُن کٔرِو مگر اِسلامُک کانٛہہ تہِ آیات کانٛہہ تہِ چیٖز یِم أنِو رِکاڈَس منٛز کینٛہہ باقٕے وَسلام کٲنٛسہِ آسہِ سَبسکرٛایب کَرُن کٔرِن آسہِ نہٕ کَرُن مہ کٔرِو کینٛہہ چھُنہٕ مگر یہِ ویٖڈیو کٔرِو شِیَر کٲنٛسہِ آسَن مَژرَنٛگَن میٛانہِ یِم کَتھِ سۭتۍ لَگان کٲنٛسہِ آسہِ مُشکِل میٛانہِ یِم کَتھٕ گژھان لٔگنَس مےٚ چھِنہٕ یِم تہِ پریشٲنی کینٛہہ سَبسکرٛایب آسیو کَرُن یا اَنسکرٛایب سَبسکرٛایب آسیو کَرُن کٔرۍزیو مگر یہِ ویٖڈیو کٔرۍزیو شِیَر تاکہِ أمِس بٲیِس تہِ بہٕ وَنہٕ نہٕ یہِ چھُ وۄپَر ہٮ۪کان أمِس بٲیِس یی سَمٕجھ نا کیٛازِکہِ راتھ تام اوس یہِ کھَلان کٕم ویٖڈیو ماما ہُہ یہِ آز خالی اَتھ منٛز آیات کانٛہہ یا قۄرانُک کانٛہہ یا بہٕ چھُس دَپان بِسمہِ اللہ تہِ وَنہِ یہِ چھُ غلط آیِندٕ أمِس پَزِ نہٕ یہِ کَرُن بہٕ چھُس أمِس سیوٚد نصیحت کَران بٲے سٕنٛدۍ پٲٹھۍ یہِ پَزٮ۪س نہٕ کَرُن کینٛہہ یہِ چیٖز ترٛٲیِن باقٕے وَسلام